گۄڈٕ شوٗبہِ نہٕ اِنسانَس غروٗر کَرُن، کَتھ کَرِ غروٗر؟ استغفر اللہ۔ چشمو سۭتۍ اِنسان خبر کۭژاہ عبرت چھُ وٕچھان دُنیاہَس منٛز۔ کم کم مالدار ٲسۍ دُنیاہَس منٛز، پتہٕ بِچٲرۍ ٲسۍ گٔژھِتھ۔ أکِس جایہِ اوس مکان وولا، سُہ نیوٗ اہل عیال ہٮ۪تھ سہلابن پانس سۭتۍ، پانہٕ یوت بچوو، مۄکلیو قصہٕ، کِہیٖنۍ روٗدُس نہٕ تتہِ۔ کۭتیاہ مالدار بادشاہ بنے فقیٖر، بیٚچھان ٲسۍ پتہٕ۔ جوان تندرست بہادُر، حٲدثہٕ گوٚو، کمرٕ بۄن کُن چھُنہٕ ہٮ۪سٕے۔ کِہیٖنۍ پتہ چھُنہٕ پِشاب کر آو، کر درٛاو۔ بہٕ چھُس أکِس جوانس خبرِ گژھان، تٔمِس چھُنہٕ گردنہِ بۄن کُن ہٮ۪س کِہیٖنۍ۔ سکوٗٹرس پٮ۪ٹھ گوٚس ایکسیڈنٹ، بس یوٚتام چھُ تٔمِس ہٮ۪س، اَتہِ یوت چھُنہٕ ہٮ۪س کِہیٖنۍ۔ اگر مٔچھ بیٚہس بٕتھِس، سُہ چھُ ماجہِ کران آلو، "مٔمی، مےٚ کھل مٔچھ۔" بہٕ چھُس گژھان، بہٕ چھُس زبردست وَدان تَتہِ، تِم تہِ چھِ وَدان۔ یُس نہٕ 21-24 جوان، ہے خۄداے، وٕچھ کیٛاہ چھُس گوٚمُت۔ گردن بۄن کُن چھُس نہٕ ہٮ۪س کِہیٖنۍ۔ دوستو، کَتھ چیٖزَس پٮ۪ٹھ کَرِ غروٗر اِنسان؟ معموٗلی ہیوٚر بۄن گژھِ، کُنہِ لایق روزِ نہٕ۔ ٲخٕر زمانس منٛز نیرن بٮ۪مارِ ننہِ، یہِ فرموو رسول پاک صلی اللہ علیہ وسلم۔ فرموو، اے صحابہ، تِم تِم دٲدۍ نیرن ننہِ، یِمن ہٕنٛدۍ ناوٕے تۄہہِ بوٗزمٕتۍ آسِو نہٕ کینٛہہ۔ راتھ اوٚنُکھ مےٚ برونٛٹھ کنہِ 6 وُہُر بچہٕ اکھ۔ دوٚپُکھ، أمِس چھُ شُگر گوٚمُت، دۄہس منٛز چھُس ژورِ کِنہٕ پانٛژِ لٹہِ پٮ۪وان تِم انجیکشن کرٕنۍ۔ استغفر اللہ، نعوذ باللہ من ذلک، 6 وُہُر بچہٕ۔ دوستو، اڑٮ۪ن کڈنی خراب، اڑٮ۪ن کیٛاہ تام، اڑٮ۪ن ٹیومر، کۭتیاہ ہسپتالن منٛز پیٚمٕتۍ۔ کیٛاہ تھٮ۪کنایہِ انسان، بہٕ چھُس ہُہ، بہٕ چھُس تہِ، پتہٕ آسہِ گِلنہِ دِوان دِوان پکان سڑکن، مےٚ ہیوٗ چھُنہٕ کٕہٕنۍ۔ اللہ تعالیٰ ہن فرمووُس، "انک لن تخرق الارض ولن تبلغ الجبال طولا۔" پکن والہِ انسانا، یہِ کِتھ کٲٹھۍ چھُکھ زٔمیٖن دباوان کھۄرو سۭتۍ؟ ژےٚ ہیوٗ چھُنہٕ کٕہٕنۍ، میٲنۍ زٔمیٖن نہ ہیٚکَکھ دبٲیِتھ کینٛہہ۔ "ولن تبلغ الجبال طولا۔" کوتاہ ہاو تہٕ مےٚ چھِ ہایٹ زبردست۔ ماجہِ بیٚنہِ چھِ سینڈل تہِ لاگان، توتہِ 2-4 آنچہِ باسان تھزٕ پہنتھ۔ اللہ تعالیٰ فرمان، "ولن تبلغ الجبال طولا۔" ژٕ کتہِ واتکھ میانٮ۪ن پہاڑن؟ دِ نظر، پہاڑ کتہِ تھٔدۍ چھِ؟ یہِ کیٛاہ چھُکھ، یہِ کم حرکت چھُکھ ژٕ کران؟ معموٗلی ہیوٚر بۄن گژھٮ۪س، ٹاس کٔرِتھ پیٚیہِ ییٚتھی۔ فالج گژھٮ۪س، اتھے گوٚژھ روٗزِتھ۔ کُنہِ لایق روزِ نہٕ کِہیٖنۍ۔ کتھ چیٖزس پتہٕ دپہِ انسان، یہِ چھُ میون کمال، بہٕ چھُس۔ دٮ۪ماغس گژھٮ۪س ہیوٚر بۄن، کُنہِ لایق روزِ نہٕ۔ کم کم پٔرمٕتۍ لیکھمٕتۍ مینٹل ہسپتالن منٛز پیٚمٕتۍ، توٗرۍ جیلن، مینٹل ہسپتالن منٛز تٔتی دِوان آسان دیوانہٕ ہِوۍ پٲٹھۍ کرٛٮ۪کہٕ، ییٚمۍ کٔرمٕژ ہۄ ڈگری، ییٚمۍ کٔرمٕژ یہِ ڈگری، ییٚمۍ کٔرمٕژ یہِ ڈگری۔ دوستو، اولن گژھِ انسانس ضروٗری آسُن کُنہِ چیٖزس پٮ۪ٹھ۔ دُنیا چھُ فٲنی۔ پتہٕ ییٚلہِ بُجَر کیٛاہ بنٮ۪س؟ ہاے خۄداے، کۭتیاہ چھِنہٕ ہٮ۪کان تھوٚدُے ؤتھِتھ کِہیٖنۍ، أتی معذوٗر۔ ییٚلہِ یِن گرِکۍ اہل عیال، تُلنکھ تھوٚد، بدلاونکھ شیٖٹ ویٖٹ۔ ییٚلہِ تِم یِن، نتہٕ چھِ توٚتام تٔتھۍ، أتھۍ پِشابس منٛز۔ کیٛاہ کرِ؟ ہاے خۄداے۔ دوستو، پتہٕ ییٚلہِ مرِ انسان، قبرِ منٛز کیٛاہ کرِ؟ کُنُے زوٚن ترٛووُکھ قبرِ منٛز۔ گرِ اوسُس عادت، بیڈس پٮ۪ٹھ اوس شۄنٛگان، پتھر اوس نہٕ زانٛہہ شۄنٛگان۔ بہتریٖن کمل ٲس آسان تلہٕ تہِ پٮ۪ٹھٕ تہِ۔ ایئر کنڈیشن مکان اوسُن بنوومُت، عالی شان۔ واتنووُکھ قبرِ منٛز، سیوٚدُے ترٛووُکھ قبرِ منٛز۔ بیٚچھِ پٮ۪ٹھ ترٛووُکھ سیوٚدُے۔ نہ چھُس شاند، نہ چھُس گبہٕ، نہ چھَس لیف۔ اما پروردگارا، کیٛاہ آسہِ بنان تتھ جسمس تتہِ؟ نہ چھِ تتہِ بجلی، اور انہِ گٔٹٕے انہِ گٔٹ چھِ۔ قبر کٔرٕکھ پٮ۪ٹھٕ بنٛد۔ أنٛدٕرۍ کِنۍ چھِنہٕ پتہ کینٛہہ کٕم کٕم جانور یِن تور۔ لوٗلۍ کۭتیاہ آسن، گگر کۭتیاہ آسن، سانپ کۭتیاہ، سرپھ کۭتیاہ آسن۔ پتہٕ ییٚلہِ روٗد گُتُل لاگان چھُ، کوتاہ روٗد آسہِ اندر وسان اتھ قبرِ۔ ہُمٮ۪ن تہِ آسہِ روٗد یِوان، یِمن تہِ آسہِ روٗد یِوان، یِمو واجو مٔنٛزۍ وسان، کرڑ واجو مٔنٛزۍ وسان اورٕ روٗد۔ رب تہِ وسان کُنہِ ساتہٕ، قبر تہِ گژھان ؤسِتھ۔ مۄکلیو قصہٕ۔ وۄنۍ کٔرِو تُہۍ، مستس اوس ٲٹھ رنگ کران، اور اکہِ دۄہ اوس آسان اکھ فیشن، بیٚیہِ دۄہ بیٛاکھ فیشن۔ مۄکلیو مستٕے، بُتھُے مۄکلیو، بُتھ کھیوٚو کیٚمیو تتہِ، بُتھ ہوٚت تتہِ، جسم ہوٚت۔ کیٚمۍ آے، تِمو کھیوٚو سورُے، بُتھ تہِ کھیوٚوہَس، نرِ تہِ کھیٚیَس، دِل جگر تہِ کھیوٚوکھ، کرٛہُن ماز تہِ کھیوٚوکھ، سورُے مۄکلووُکھ، خُلیے بِگوڑہَس بِچٲرِس، ترٛووُکھ قبرِ منٛز، مۄکلیو تِہُنٛد دورٕے مۄکلیو، ختم سورُے۔ پیوٚوُے کُنہِ ساتہٕ یاد گرِکٮ۪ن تہٕ پیوٚو، نتہٕ نہٕ کُنے، زن تہٕ اوس نہٕ زامتُے، زن تہٕ اوس نہٕ آمتُے یتھ دُنیاہس۔ یہِ مضموٗن فرموو رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، اے میانہِ اُمتی، یُتھ نہٕ موت مٔشِتھ گژھی، سُہ یی کُنہِ تہِ ساتہٕ، یُتھ نہٕ پرٛون گژھُن مٔشِتھ گژھی، یُتھ نہٕ دۄدُرُن مٔشِتھ گژھی۔ دۄدران چھِ اِنسان قبرِ منٛز۔ سُہ گوٚو اخص الخواص ما آسن، تِم چھِ آسان موٗجوٗدٕے اخص الخواص۔ باقٕے عوام، کوتاہ بوٚڑ عہدٕ دار تہِ ٲسۍتن، کوتاہ بوٚڑ بلڈنگ وول تہِ ٲسۍتن، فیکٹری وول تہِ ٲسۍتن، قبر چھِ کھنان، تتہِ چھِ أڑجے یوت نیران۔ تِم تہِ آسن کُنہِ زمانہٕ بٔڑۍ بٔڑۍ آفیسر، کیٛاہ کیٛاہ آسہِ۔ یہِ چھُ دُنیاہُک انجام۔ اگر وۄنۍ میٚژٕے یوت آسہِ ہے گژھان، مۄکلیو قصے۔ چلو ٹھیٖک چھُ، دُنیاہَس منٛز کٔژ دۄہ گُزٲرِن، آرام و راحت گُزٲرِن، مگر اَمہِ پتہٕ چھِ بیٛاکھ زندگی۔ زندگی گژھِ نہٕ ختم کِہیٖنۍ، اِنسان چھُنہٕ مران کِہیٖنۍ، أمِس چھُ روح اَتھ منٛز۔ اَمہِ پتہٕ چھُ بیٛاکھ عالم، تَتہِ چھُ أمِس حِساب دیُن۔ اور اگر پروردگار بچٲیِن، اگر گۄناہ گار نابکار آسہِ، نافرمان آسہِ، قبرِ منٛز گژھٮ۪س عذاب شروع، ہن تتہِ کُس بچایس؟ فرموو رسول پاک صلی اللہ علیہ وسلم، "القبر روضة من رياض الجنة وحفرة من حفرات النيران۔" صاف دو ٹوک فرموو، قبرِ منٛز یا تہٕ آسہِ جنتُک باغ، یا تہٕ آسہِ دوزخُک کھۄڑ۔